وقت زانٛہہ ووت تہٕ یِنہٕ وۄنۍ نَژِکھو، فیل یِنہٕ گژھِکھو عاقب لالو، ہا عاقب لالو۔ مگر ہِشی کتھا، بہٕ ترٛیٚیہِ لٹہِ گوٚوُس ناینتھس منٛز فیل۔ وۄنۍ چھُ ٹٮ۪نتھُک ایگزام، یَتھ زَن دِمو ژور چانس، مےٚ کیٛاہ کرِ؟ مےٚ چھا گاٹہٕ کینٛہہ؟ پیپسی تھٲو أنِتھ، پیپسی تھاو أنٛدٕرۍ کھٔٹِتھ، اورٕ زَن آو یارا وارا کانٛہہ، ٹٮ۪نتھٕچ گیس دِنہِ تھوڑا، پیپرس چھُنہ دۄیہِ ترٛیٚیہِ دۄہہِ چھُ ایگزام، یہِ تھاوو کھٔٹِتھٕے۔ السلام علیکم۔ کیٛاہ سا؟ یہِ کتھ خوشی منٛز؟ مےٚ دوٚپ، وۄنۍ أکِس چھِ ژےٚ دٮ۪ماغ کم پہن۔ مےٚ دوٚپ، ہر ساتہٕ آوٕے صِفرِ تہٕ صِفرِ، زیٖروَس تہٕ زیٖروٕے۔ آز ترٛاوَے لگہِ ہا یورَے۔ 6:30۔ مطلب، ژےٚ مےٚ فٲض دِژ۔ نہ، یہِ ترٛوو مےٚ بنٛد نٲلۍ، مےٚ بنٛد ترٛوو مےٚ نٲلۍ۔ یَتھ کیٛاہ وَنان؟ کھرٛپ، کھرٛپ۔ یہِ کیٛاہ؟ چاے کپ۔ یہِ ووٚنُے ژےٚ مےٚ اَمہِ موٗجوٗب، مےٚ دوٚپ، دۄہَے چھُکھ چاے چٮ۪وان ییٖتِس میٖٹھِس کپَس منٛز۔ آز زَن چٮ۪کھ وۄنۍ بٔڑِس۔ مگر وۄنۍ کٔرۍ زِ کٲم اکھ نا، وۄنۍ پٔرۍ زِ۔ اَوا۔ ٹھیٖک چھا؟ وۄنۍ پٔرۍ زِ۔ وۄنۍ دَپ پوٚزُے، یاد کوٚرتھا؟ کوٗتاہ؟ کمٕے تھوڑا۔ وۄنۍ نوٹ پوٹ آسہِ نہٕ ژےٚ بٕتھِ کَنہِ، مگر ییٚتہِ چھُنہٕ کِہیٖنۍ، مےٚ دوٚپ ژٕ آسکھ پَران۔ What are the vowel of APTU? What is the common sense of KUTU? کُتُو۔ یہِ ٲسٕم پَیی، یہِ ٲسٕم پَیی۔ ہُہ چھُے ژھانڈان۔ اما کُس؟ اورے کٕہٕنۍ چٲنی گٔے اورے۔ آ، سُہ ژوٚل۔ نیر، نیر، نیر۔ سُے ژوٚل۔ اورے اوس کٕہٕنۍ۔ سُہ ژوٚل۔ أمۍ کٔر پیٚٹھی دِژ أمۍ کرٛٮ۪کھ۔ اچھا، مےٚ چھِ پَیی، تۄہہِ اوسوٕ جنم، تُہُنٛد جنمٕے اوس یی نا۔ لۄکچارٕ پٮ۪ٹھَے بٔڑِتھ تام، وٕنیُک تام زانٛہہ بیوٗٹھ نہٕ تۄہہِ کانٛہہ روزدر۔ مےٚ چھِنہٕ پَیی۔ ژےٚ ہا نہٕ مےٚ تہِ أسۍ کَرو کٲم، أسۍ پَرو نٮ۪ماز۔ وٕچھ کیٛازِ۔ اَدٕ بہٕ پَرٕ تَمی دۄہ نٮ۪ماز، ییٚمہِ دۄہ بہٕ پاس گژھٕ، توٚتام چھِ مےٚ۔ اَدٕ کیٛاہ تَمی دۄہ پَرَکھ نٮ۪ماز؟ اگر آز خۄدایَس منٛگَکھ، اگر آز منٛگَکھ، دَپَس، نہ، بہٕ گژھٕ پاس گژھُن۔ ییٚتہِ مےٚ ترٛٮ۪ن ایگزامَن موٚنٛگُس، تَتہِ نَے بہٕ پاسٕے گوٚوُس، وۄنۍ کیٛاہ منٛگَکھ ژوٗرِ؟ آز زَن پَرَکھ ژٕ مےٚ سۭتۍ نٮ۪ماز، گوٚوُس زَن پاس۔ یہِ کَتھ ٲس یار؟ چٲنۍ درٕے۔ یہِ کَتھ ٲس میٛٲنۍ یار؟ دَپان چٲنۍ درٕے، ییٚلہِ بہٕ پاس گژھٕ، بہٕ پَرٕ تَمی دۄہ نٮ۪ماز۔ توٚتام نَے چھُ پَرنُے۔ پَرَکھ نہٕ۔ توٚتام چھُنہٕ مےٚ پَرنُے۔ نہ، پَرکھٕے نہٕ۔ پَرکھٕے نہٕ، نہ، بہٕ پَرٕ نہٕ۔ بہٕ گژھٕ نٮ۪مازِ۔ اَوا۔ پَتہٕ ییٚلہِ نہٕ لاسٹَس زیٖرو آسی نا۔ مےٚ چھِ پَے، مےٚ ژےٚ گۄڈٕنیتھٕے ترٛووُتھ سرپرایز، نٲلۍ ژٕ لَگہِ وۄنۍ آسہِ۔ یہِ چھِ کَمہِ وِزِ، یہِ گوٚو نا زیٖرو، یہِ چھِ سۄنُو۔ چھا سۄنُو؟ تیٚلہِ کیٛاہ باسیوٕ ژےٚ؟ یہِ چھِ سۄنُو۔ آ، نیر ژَل، ژٕ کُس؟ ژٕ کُس؟ پَتہٕ گژھکھ چٲنِس مٲلِس نِش، پَتہٕ گژھٕ بہٕ نٮ۪مازِ۔ پننِس تہِ گژھِ، میٲنِس تہِ گژھِ۔ نہ، بہٕ گژھٕ چٲنِسٕے یوت۔ کیٛازِ کہِ نیر مےٚ۔ نٮ۪ماز کیٛازِ چھُکھ نہٕ ژٕ پَران؟ وٕچھ۔ تَلہ نیر وۄنۍ، سوالہِ خۄداے چھِ، نیر وۄنۍ۔ او، مگر یہِ کٔڑِتھ ژھٕنان نا۔ نیر۔ او، ژےٚ کیٛاہ ہستی چھےٚ کیٛاہ؟ یاران مۄکلیو برٛیک اپ، گوٚو أتھۍ سۭتۍ۔ اچھا، بیٚہہ۔ السلام علیکم چاچا جی۔ وعلیکم السلام۔ ٹھیٖک چھِو، اَصٕل پٲٹھۍ؟ شُکُر، شُکُر رۄبَس کُن۔ تُہۍ چھِو ٹھیٖک؟ اَوا، ٹھیٖک پٲٹھۍ۔ یہِ نِکہٕ اوس، بہٕ اوسُس تُہٕنٛدِس نِکَس نِش۔ اچھا، ٹھیٖک۔ مطلب، یار چھُم، مےٚ چھُ بَنان فرض، اگر بہٕ کینٛہہ وَنَس۔ ٹھیٖک۔ وَنے أمِس یِتھ پٲٹھۍ وَتھ، ناینتھَس منٛز آیی ژےٚ۔ اَدٕ کیٛاہ سا، تۄہہِ ترٛیٚیہِ لَٹہِ گوٚو تہٕ تَتہِ تہِ بیگٕے آوُس واپَس۔ ہے، گانٛدٕ ٹھوٗل ہسا۔ سُے گوٚو نا، بیگٕے آیَس ترٛیٚیہِ لَٹہِ واپَس۔ مےٚ ہسا ترٛوو تٔمِس سۄنوٗ، سۄنوٗ ترٛوو تٔمِس مےٚ گاندھے جی نٲلۍ۔ کیٛاہ گوٚو؟ Medal, medal. Medal چھُ گولڈن، گولڈن۔ اچھا، گولڈن۔ آ۔ وۄنۍ کٔرٕم کٲم، وَنے أمِس، وۄتھ نٮ۪ماز پَرو ہُہ یہِ، مگر مانان نہ چھُم۔ ٹھیٖک۔ مےٚ چھِ پَیی ٹٮ۪نتھُک ایگزام تہِ مےٚ سۭتۍ، مےٚ چھِ یار۔ اگر بہٕ کینٛہہ نصیحت کَرَس، مانُن گژھِ، مگر مونُم نہٕ۔ کینٛہہ۔ ییٚلہِ بہٕ پاس گژھَے، بہٕ تھاوَے پان بوے ٹیٖن۔ مےٚ کوٚر، بہٕ تَرٕ ییٚمِس مٲلِس نِش۔ بہٕ وَنہٕ تٔمۍ سٕے۔ اچھا۔ دوٚپُن، نیر سا، گژھ سا، وَنُن مٲلِس۔ تٔمِس ٲس کَرٕنۍ زنٛگَن تھَپھ، سُہ اوس کھٲڑُن یُن۔ پَتہٕ کٔرٕن کٲم کیٛاہ تام۔ دوٚپُن، ہُپٲرۍ چھِ کَران کُس تام آلو۔ کیٛاہ ووٚنُن؟ ٹھیٖک۔ پَتہٕ کٔرٕن کٲم، دوٚپُن، ہُکُن دِ نظر۔ ییٚلہِ مےٚ نظر دِژ، مےٚ کوٚر یی۔ دوٚپُن، تھاو، تھاو، سُہ ژوٚل۔ مےٚ دِژ واپس نظر، یہِ اوس کیٛاہ تام۔ آ، بہٕ تہِ اوسُس تَلہٕ وٕچھان، اَپٲرۍ ہُہ چھُنہ کینٛہہ تۄہہِ ہُہ۔ نہ، مےٚ باسان۔ نہ سا، نہ سا، اورٕ نہ سا کٕہٕنۍ چٲنی۔ سُے گوٚو۔ وۄنۍ دَپ پوٚزُے، روزدر چھُکھا ژٕ تہِ؟ سُہ اوسا روزدر؟ سُہ تہِ اوس روزدر، مےٚ چھَنہٕ پَیی۔ مگر یہِ 400 BC کیٛاہ چھُو تۄہہِ یَپٲرۍ گِنٛدان؟ کَپٲرۍ؟ ہے، اَپٲری۔ نہ، کرٛچ، اَپٲرۍ کرٛچ، چھِنہ۔ کرٛچ، کرٛچ، کرٛچ۔ ہے، ہے، یَپٲرۍ گڑبڑ کیٛاہ راز چھِ؟ وٕچھ، یُس رمضان چھُ، مےٚ چھِ پَیی، خۄدایَس حوالہٕ آسٮ۪کھ ژٕ روزدر۔ وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ کَرٕ بہٕ کٲم تیٚلہِ۔ وَن سا۔ بہٕ چھُس نہٕ تُہٕنٛدۍ پٲٹھۍ۔ کینٛہہ۔ نہ چھُس بہٕ چٲنِس نِکہٕ سٕنٛدۍ۔ مطلب، چون مطلب کیٛاہ گوٚو؟ بہٕ چھُس نہٕ تُہٕنٛدۍ پٲٹھۍ۔ وٕچھ، بہٕ درٛاوُس خۄداے سٕنٛز عبادت کَرنہِ، بہٕ گژھٕ نٮ۪مازِ۔ بہٕ وَنہٕ خۄدایَس، زَو پاس پَکھ، پَکھ، ژٕ پَکناو ہُتہِ۔ سُہ بہٕ یِمَے پَتہٕ۔ نہ، نہ، تٔمِس وَنَے نہٕ بہٕ کینٛہہ، بہٕ گژھَے کُنُے زوٚن آز۔ چلو، بہٕ وَنَس پانَے۔ بہٕ نیرَے تیٚلہِ، ہہ؟ آ سا، نیر۔ میانہِ خۄداے، یہِ تہِ گٔے آز میون ہار۔ وٕچھ، محمدٕنِس نیٚچوِس، تٔمِس ووٚن مےٚ، مےٚ دوٚپُس، ییٚلہِ بہٕ پاس گژھے، بہٕ وایے ٹیٖن، خۄدایا۔ وۄنۍ کر، وۄنۍ تارتم عزت، وۄنۍ تارتم زٕے، ترٛنہِ گٔے ژےٚ، وۄنۍ تارتم زٕے، مگر مےٚ کر پاس۔ آستانس پٮ۪ٹھ گژھے، تٔتی ترٛاوٕے نیاز، کاہ رۄپیہِ ترٛاوٕے نیاز، خۄدایا، خۄدایا، آز أزکہِ پٮ۪ٹھ پَرے دۄہے نٮ۪ماز، مگر مےٚ کر تہٕ پاس، خۄدایا۔ بہٕ کرے چٲنی عبادت، مگر مےٚ کر پاس، میانہِ خۄدایا۔ ژٕے چھُکھ پاس کرن وول، فیل کرن، مےٚ پَے ژٕے کرکھ فیل تہٕ ژٕ بَنکھ پاس تہٕ، مگر مےٚ تار تہٕ زٕے، ترٛےٚ گٔے ژےٚ، سُہ گوٚو فیلٕے، مگر ژٕ گٔے تارنہِ، میانہِ خۄدایا، مےٚ کر آز پاس، میانہِ خۄدایا، یہِ مےٚ موٚنگُے تہِ کر مےٚ قبوٗل، میانہِ خۄدایا، اگر غلطی آسہِ گٔمٕژ، معٲفی دِژ نہٕ کینٛہہ، اگر معٲفی آسہِ گٔمٕژ، غلطی دِژ نہٕ کینٛہہ۔ دُعا نِمو سٲری ییٚتھۍ منٛز، یِم دُعا نِمو سٲری ییٚتھۍ منٛز، دَپ قبوٗل گژھِ۔ جنگ سا۔ دوٚپ یو، ترٛکھ، مےٚ ہا دوٚپ یہِ ما آرمی وول۔ ہاو جے ہِنٛد، جے ہِنٛد وَنان۔ بہٕ اوسُس نٮ۪مازِ۔ ٹھیٖک۔ نٮ۪ماز تہِ پٔر مےٚ، مگر چون نیٚچوٗ ناو اوس نہٕ آمُت نٮ۪مازِ تہِ کینٛہہ۔ ژےٚ ووٚنُے نہٕ مےٚ تٔمِس، تٔمِس ہے ووٚن مےٚ۔ کیٛاہ؟ مےٚ دوٚپُس، یِتھ کٲٹھۍ اوس چون یار آمُت، تٔمۍ ووٚن مےٚ یِتھ کٲٹھۍ، یِتھ کٲٹھۍ۔ اچھا۔ تہٕ نیر پَکھ ژٕ، بہٕ دِمے پَتہٕ پَتہٕ۔ وۄنۍ کر مہربٲنی اَکھ گوٚبُر میون، اَکھ مہربٲنی کر۔ اچھا۔ سُہ میون نیٚچوٗ اوس نہٕ، تٔمِس ووٚن مےٚ تیوٗت تیوٗت، سُہ لوٚگ لُکہٕ دُکان کیٛاہ تام، ہُہ ہورٕ یورٕ، تٔمِس، سُہ چھُنہٕ کانٛہہ کَتھٕے یۄس نہٕ مےٚ سُہ سَمجھو۔ وۄنۍ کر مہربٲنی ژٕ۔ وَلہٕ مہ بَر ژٕ ٹٮ۪نشَن، وَلہٕ بہٕ گژھٕ تٔمِس نِش۔ ژٕے کَرُس کینٛہہ، ژٕے پَکناوُن سیٚدِ وَتہِ۔ رۄپیہِ 10 زینراوُن پننہِ حرام چھِنہٕ۔ کینٛہہ۔ حلال چھِ رۄپیہِ 10، چاہے 10، 20 پننہِ تہٕ زیننہِ گوٚژھ۔ تٔمِس وَنے مےٚ تَنہٕ وۄتھ مےٚ سۭتۍ، وۄتھ مےٚ سۭتۍ، خۄداے سٕنٛز عبادت ٲس کَرٕنۍ۔ وۄنۍ تَرٮ۪س پانَے سَمٕجھ۔ خۄداے سوزِ ہا پانَے۔ وۄنۍ تَرٮ۪س سَمٕجھ۔ وۄنۍ کَر کٲم، چٲنِس نیٚچوِس تہِ وَنہٕ بہٕ یی۔ ٹھیٖک۔ بہٕ وٕچھے سُہ کیٛاہ وَنہِ مےٚ۔ ٹھیٖک۔ سُدھری تہٕ سُدھری، لاسٹ چانس۔ سُدھری نہٕ، بہٕ یِمے نہٕ زانٛہہ یور۔ نہ، وۄنۍ سَمجھٲوزٮ۪ن۔ کینٛہہ چھُنہٕ پَرواے، ژےٚ ووٚنُتھ مےٚ مٲرۍ سٕنٛدۍ بَجا۔ مہربٲنی گٔے چٲنۍ۔ بہٕ درٛاوُس یہِ کہِ بہٕ وَنہٕ تٔمِس۔ آ سا، نیرو۔ اچھا، بیٚہہ۔ سلامو روزٕ خۄش روزٕ شۄنٛگِتھ، ایٚگزامو آوٕے ژےٚ مٔنٛگِتھ۔ کیٛاہ ڈِسکو کران؟ مےٚ دوٚپ ژٕ اوسُکھ گِنٛدان سلامو روزٕ خۄش روزٕ شۄنٛگِتھ۔ نہ، ییٚتہِ کھیوٚو نا بِہٲرِو کار لگہِ۔ مےٚ چھِ پَیی سُہ کار کھیوٚو۔ ژٕ کیٛاہ کران؟ بہٕ چھُس پران۔ وٕچھ، کۄس قدٕر چھُس یِمن کِتابن کران۔ Why do not this کِتاب؟ Why do not is بوز، بوز کَتھ، بوز، مےٚ چھُکھ یار۔ آ۔ مےٚ چھُکھ دُشمن۔ نو، یارے چھُ یہِ۔ سُے یار مطلب گوٚو دُشمن۔ کیٛاہ کوٚرُتھ ژےٚ یَتھ کِتابہِ؟ کیٛاہ کوٚرُتھ؟ محبت کِتاب چھِ۔ یہِ چھُ علم۔ علم چھُ گاش۔ گاش۔ بیٚیہِ چھُ۔ مگر سُہ چھُے نہٕ ژےٚ کینٛہہ۔ چھُم نہ، یہِ چھُ نہٕ أتھۍ یِوان۔ وۄنۍ کیٛازِ چھُے نہٕ سُہ گاش، یہِ گاش نہٕ، علم چھُ گاش۔ وۄنۍ کیٛاہ کوٚرُتھ ژےٚ اَتھ کِتابہِ، کوٚرُتھ یِتھ پٲٹھۍ کَش۔ ہُپٲرۍ چون مول مٔزوٗرۍ کران، خوٗن کڑان پانَس، ژےٚ چھُے لاگان، مگر ژےٚ چھُے نہٕ احساس گژھان کینٛہہ۔ یہِ سونٛچ ژٕ پانَس، ژٕ کران کیٛاہ چھُکھ، کَتہِ چھُکھ ژٕ وٕنکٮ۪ن، ژےٚ کیٛاہ پَزی کَرُن، مگر ژٕ چھُکھ نہٕ مانان۔ وۄتھ، کر کٲم، پَر نٮ۪ماز، کر مٲلِس ماجہِ خدمت، کر یاد، دِ ایٚگزام پاس گژھکھ۔ یَپٲرۍ کہِ ماہِ رمضان چلان، اوسُکھ دُہٕلۍ خاب بِہِتھ، دوٚپُکھ، نہ، بہٕ چھُسے روزدار، یہِ ما پَزِ، یہِ ما شوٗبہِ۔ یوٗتاہ بوٚڑ چھُ، کم سے کم روزدارٕے بِہزِ ہا، کم سے کم ژٕ دِ نظر، خوٗن چھُ سُہ کڑان سُہ مول۔ کینٛہہ آسان پونٛسہٕ، کینٛہہ تہِ چھُ آسان، سُہ چھُ دِوان ژےٚ۔ وۄنۍ کر مہربٲنی اکھ میٲنۍ۔ آ، مےٚ گوٚو احساس۔ بہٕ چھُس کران، کیٛاہ نہٕ چھُس کران۔ تَتھ چھُس بہٕ ہٮ۪وان مٲلِس تہِ معٲفی۔ ژےٚ یار چھِ یِم، ژےٚ تہِ چھُسے بہٕ ہٮ۪وان معٲفی۔ وٕچھ۔ آز دُبارٕ گژھِ نہٕ مےٚ یہِ غلطی۔ ژےٚ گوٚوُے احساس۔ احساس چھُ اِنسانَس گژھان، اگر نہٕ یہِ تہِ کَرِ اِنسان، مان ژٕ، اگر گۄڈٕنیتھٕے لَگہِ اِنسان بُرٮ۪ن کامٮ۪ن کُن، اِنسانَس چھُ اَکہِ لَٹہِ، اَکہِ لَٹہِ احساس گژھان۔ ژےٚ گوٚوُے آز، مےٚ کٔرٕے ژےٚ نصیحت، ژےٚ گوٚوُے احساس، یہِ گوٚو واریاہ کینٛہہ۔ وۄنۍ کَرو کٲم، دۄشوَے بارٕنۍ، اگر نَے کِہیٖنۍ کَرو، پنٛنے رۄپیہِ 10، حلال چہِ رۄپیہِ 10 زینو، تِمنٕے کھٮ۪مو، مٲلِس لاگو، پانَس کھٮ۪مو۔ لُکھ تہِ پٔتۍ کِنۍ وَنہِ نہٕ کانٛہہ کینٛہہ۔ وۄنۍ ییٚلہِ احساس گوٚوُے، سُہ گوٚو واریاہ کینٛہہ۔ شُکُر خۄدایَس کُن، ژےٚ گوٚوُے احساس، سُہ گوٚو واریاہ کینٛہہ۔ پَتہٕ گوٚو نیرَے۔ اچھا، تُل۔ السلام علیکم دوستو، تُہۍ چھِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ، صحت آسِوٕ سارنٕے ٹھیٖک۔ سانہِ طرفہٕ چھُ ٹیٖم RJ کہِ طرفہٕ رمضان مُبارک۔ أسۍ کَرو آز واریاہ کٲلۍ ٹرٛاے، أسۍ بَناوو اٮ۪نجایمٮ۪نٛٹ خٲطرٕ فنی ڈرامہ۔ اگر تۄہہِ یہِ پسنٛد آوٕ، لایک، کمنٹ، شیئر، سبسکرائب کٔرۍزیو ضروٗر۔ باقٕے چھُو سانہِ طرفہٕ سارنٕے رمضان مُبارک۔